وَن سا ژٕ موجی، ہوٗنِس کیٛاہ وَنان؟ گاگ۔ ۂسِس؟ اَزہر۔ السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ اَسہِ أکِس زبردست، اَکہِ حساب چھِ یہِ زبردست، بیٚکہِ حساب چھِ یہِ حیران کُن واقعس متعلق کتھ کرن وٲلۍ، یعنی کشمیٖرٕچ اکھ بٔڑ مٲج، ییٚمہِ سٕنٛز عمر آسہِ تقریباً 60 پلس۔ دوستو، أمۍ کِتھ پٲٹھۍ پٔرۍ یِم انگلشٕکۍ وٲڈ، یعنی أمۍ کِتھ پٲٹھۍ پٔرۍ یِم انگریزی وٲڈ، انسان چھِ گژھان یہِ وٕچھِتھ حیران۔ دوستو، تۄہہِ ہاوو بہٕ اکھ ویڈیو کلپ، تَمہِ برونٛٹھ وَنو بہٕ تۄہہِ کتھ اکھ، یعنی کشمیٖرس منٛز یِم تہِ بُزرگ چھِ، یعنی بٔڑ انسان چھِ، تِمن چھِنہٕ سہل سہل انگلش وٲڈے کھسان، یعنی انگریزی لفظ چھِنہٕ تِمن کھسٲنی زبٲنۍ پٮ۪ٹھ، کیازِ کہِ تِہنٛدِس زمانس منٛز ٲسۍ نہٕ زیادٕ کران انگلش کینٛہہ۔ دوستو، تُہۍ وٕچھِو یہِ ویڈیو کلپ، یہِ کشمیٖرٕچ بٔڑ مٲج کِتھ پٲٹھۍ چھِ کران انگلش وٲڈ، تُہۍ وٕچھِو گۄڈٕنیتھ یہِ۔ وَن سا ژٕ موجی، ہوٗنِس کیٛاہ وَنان؟ گاگ۔ برارِ؟ اَزہر۔ کیٹ۔ کیٹ، کیٹ وَنان۔ اچھا، کیٹ۔ تہٕ ییٚمِس گاڈِ کیٛاہ وَنان؟ فِش۔ تہٕ ۂسِس؟ اَزہر۔ ژوٗنٛٹھِس کیٛاہ وَنان؟ ایپل۔ سنٛگترس؟ آرینج۔ لیٚمبِس کیٛاہ وَنان؟ لیمن۔ ٹماٹرس کیٛاہ وَنان؟ ٹماٹو۔ ٲلوَس کیٛاہ وَنان؟ پوٹیٹو۔ گنٛڈس کیٛاہ وَنان؟ اونین۔ روہنس کیٛاہ وَنان؟ گارلِک۔ پالکہِ کیٛاہ وَنان؟ سپینِش۔ وَن سا ژٕ موجی، ہوٗنِس کیٛاہ؟ تۄہہِ وٕچھِو یہِ ویڈیو کلپ، تۄہہِ وٕچھِو یہِ بٔڑ موج، ییٚمہِ سٕنٛز عمر آسہِ تقریباً 60 پلس، یہِ کِتھ پٲٹھۍ ٲس انگلش وٲڈ پران۔ چوٗنٛکہِ اگر أسۍ کٲنٛسہِ بٔڑ انسانس برٛونٛہہ کِنۍ ونو، "ژٕ پَر فِش" یا "ژٕ پَر ایلیفینٹ"، دوستو، تٔمِس کھسہِ نہٕ یہِ الفاظ زبٲنۍ پٮ۪ٹھ، کیازِ کہِ یہِ چھُ واریاہ مُشکِل۔ یعنی اکھ بوٚڑ انسان ہیٚکہِ نہٕ سہل سہل پٔرِتھ یہِ انگلش وٲڈ، یعنی یہِ چھُ واریاہ ٹف آسان أکِس بٔڑ انسانس خٲطرٕ۔ تۄہہِ وٕچھِو یہِ کِتھ پٲٹھۍ ٲس پران یہِ موج، یعنی فِش، ایلیفینٹ وغیرہ، أمِس کِتھ پٲٹھۍ ٲسۍ یِم یاد۔ مگر اتہِ چھُ انسان گژھان بڑٕ حیران، أمِس کِتھ پٲٹھۍ چھِ یِم یاد گٔمٕتۍ۔ یوٚتَتھ تام میون خیال چھُ، مےٚ چھُ باسان یِمن آسہِ یہِ گرِ کانٛہہ لۄکُٹ شُر، پتہٕ آسان گرِکۍ دِوان تٔمِس تعلیٖم، ایلیفینٹ، یِتھ پٲٹھۍ ایلیفینٹ وَنہِ ہاتی یا فِش وَنہِ مچھلی وغیرہ۔ تہٕ یہِ تہِ آسہِ ہے آسان سایڈس، أمِس آسان یِتھے پٲٹھۍ گٔمٕتۍ یاد۔ مگر تُہۍ ؤنۍزیو مےٚ توتہِ کومنٹ سیکشنس منٛز، تۄہہِ کیٛاہ چھُو باسان، أمِس کِتھ پٲٹھۍ آسان یِم وٲڈ گٔمٕتۍ یاد؟ باقی دوستو، اتھ متعلق کیٛاہ آسہِ تُہنٛز راے، تُہۍ ؤنۍزیو مےٚ کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو کٲشِر بٲے سٕنٛز چینل سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔ أسۍ گٔے کٲشِرۍ دھونا سٲری، باقٕے گٔے بکواس۔ پتہٕ کَنہِ سارنٕے یو بتہٕ غٲبت، برونٛٹھ کَنہِ چھُ یَتھ واس۔ أسۍ گٔے تھپھ، أسۍ گٔے تھپھ، أسۍ گٔے۔